ییٚمہِ ساتہٕ یہِ روٗد چھُن لوگمُت، تَمہِ ساتہٕ چھِ یِم خانہٕ کٔش أکیٛاہ یَتھ ٹھینٛگرِ ٲسۍ مٕتۍ وَسان۔ یَتھ ٹھینٛگرِ چھِ وَنان أزکِس زمانَس منٛز تہِ کۄکَر سیٖنہٕ۔ ییٚمہِ ساتہٕ یہِ روٗد چھُن لوگمُت، یَتھ چھِ واریاہ زیادٕ پھِسلن گٔمٕژ تہٕ یِم خانہٕ کٔش چھِ ییٚتہِ بۄن آمٕتۍ لاینہٕ۔ رٕژھ آسٮ۪کھ گٔمٕژ تہٕ تَمہِ پَتہٕ کِتھ کٔنۍ چھِ یِم خانہٕ کٔش پَنُن پان بَچاوان؟ 1988، خاص 13 ستمبر اوس یِتھَے پٲٹھۍ روٗد، یِتھَے پٲٹھۍ فصل اوس تیار، مگر موسم اوس نہٕ ٹھیٖک کینٛہہ، آسمٲنی حالات ٲسۍ نہٕ ٹھیٖک کینٛہہ۔ آز چھِ قریب 35 وُہٕرۍ أسۍ لُکھ ییٚتٮ۪تھ جمع سپدِتھ۔ السلام علیکم، وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ یُس موسمُک بُتھ پھِرر أسۍ أزکِس وقتس منٛز وٕچھان چھِ، یہِ اوس سانٮ۪ن پُرکھن سۭتۍ تہِ پتھ کالہِ پیش یِوان۔ اما پوٚز، سٲنۍ پُرکھ ٲسۍ امہِ نِش نجات پراونہٕ خٲطرٕ مُختٔلِف عملہٕ کران، تہٕ یِم عملہٕ آسہٕ یِوان شرٛژٕ منہٕ سان کرنہٕ، تہٕ اللہ تعالیٰ تہِ اوس پتہٕ تَمے نظرِ یِمن عملن پٮ۪ٹھ وٕچھان تہٕ یِمن ہٕنٛدٮ۪ن دُعاہن اجابت کران۔ چوٗنٛکہِ موجوٗدٕ وقتس منٛز تہِ چھِ أسۍ وٕچھان، موسمیٲتی تغیر چھُ یوٗتاہ سپدیومُت زِ اکھ عام کٲشُر چھُ واریاہ زیادٕ پریشان حال۔ تہٕ پٔتمٮ۪ن کینٛژن دۄہن منٛز وٕچھ اَسہِ کٔشیٖرِ ہٕنٛدٮ۪ن مُختٔلِف علاقن منٛز آیہِ مُختٔلِف یِژھے عملہٕ کرنہٕ، مثال بنڈار آیہِ کرنہٕ، سسرس آیہِ کرنہٕ یا نفل نٮ۪ماز آیہِ پرنہٕ۔ تہٕ أتھۍ سلسلس منٛز کرو أسۍ آز کتھ ییٚمہِ سارے نِشہِ ہٹکے تَمہِ عملہِ ہٕنٛز، یۄس أکِس عام کٲشرِس وۄنۍ مٔشِتھ چھِ گٔمٕژ، تِکیازِ کٔشیٖرِ اندر ٲس یہِ عمل یِوان کرنہٕ آز برونٛہہ 100 پٮ۪ٹھٕ 150 ؤری۔ تہٕ اتھ عملہِ ٲسۍ ونان خانہٕ کٔشی۔ یہِ ٲس سۄ اکھ مُقدس عمل، یۄس شہرِ سرینگرس منٛز خانقاہِ مولا سٕنٛزِ زیارتہٕ پٮ۪ٹھ شروٗع ٲس گژھان تہٕ اند ٲس واتان علمدارِ مُلکِ کشمیر رحمتہ اللہ علیہ ہٕنٛدِ زیارتہٕ کِس یتھ صحنس منٛز۔ تہٕ وۄنۍ ما ٲسِو تُہۍ سونٛچان، یِم خانہٕ کٔش ٲسۍ کٕم؟ کٔشیٖرِ اندر چھِ اعتقاد والٮ۪ن ہٕنٛدۍ زٕ اہم طبقہٕ ٲسمٕتۍ۔ اکھ گوٚو مولوی یوسف صٲبُن طبقہٕ تہٕ دوٚیِم گوٚو خانہٕ کٔش طبقہٕ۔ خانہٕ کٔش چھِ تِمن اعتقادن ونان، یِم حضرت امیر کبیر میر سید علی ہمدانی رحمتہ اللہ علیہ ہٕنٛدۍ مانن وٲلۍ چھِ۔ اما پوٚز، تٲریٖخس منٛز چھُنہٕ یِمن خانہٕ کشن متعلق زیادٕ کینٛہہ لیکھنہٕ آمُت۔ یِمو طبقو پتہٕ چھُ ترٛیٚیِم اکھ طبقہٕ تہِ یِوان، یِمن شودٕ طبقہٕ ٲسۍ ونان۔ شودن متعلق کرو أسۍ کتھ بیٚیہِ کُنہِ ویڈیوس منٛز، تِکیازِ شودٕ تہِ ٲسۍ نفل پرنہِ نیران۔ یِمے خانہٕ کش ٲسۍ عموٗماً شیخ صٲبنِس ورسس پٮ۪ٹھ خانقاہِ مولاہس منٛز فجر نماز ادا کرنہٕ پتہٕ ژرارِ شریف کُن پیدل مارچ کران، تہٕ یِہُنٛد گۄڈٕنیُک پڑاو چھُ اوسمُت آسان کرٛالہٕ پورِ، ییٚتہِ حضرت امیر کبیر میر سید علی ہمدانی رحمتہ اللہ علیہ ہن تہٕ بیٚیہِ شیخ العالم علیہ رحمہ ہن پانہٕ ؤنۍ مُلاقات چھُ سپُدمُت۔ تہٕ کرٛالہٕ پورے ٲسۍ یِم خانہٕ کٔش کاجُک بتہٕ میوٚنٛڈا کھٮ۪وان۔ تَمہِ پتہٕ اوس پڑاو آسان ناگام کُن۔ ناگام ٲسۍ یِم ژینتہٕ کُجہِ ناوچہِ جایہِ پیشن نٮ۪ماز ادا کران۔ یِم خانہٕ کٔش ٲسۍ درود و اذکار تہٕ شیخ العالم علیہ رحمان ہٕنٛدۍ شرُکۍ بآوازِ بُلند پران پران ژرار کھسان۔ تہٕ یہِ اوس سون اکھ سُہ کلچر، یُس وۄنۍ اسہِ کٲشرٮ۪ن خبر کر مشامُت چھُ۔ ژرار واتنہٕ پتہٕ ٲسۍ یِم خانہٕ کٔش ییٚتھۍ ٹھینٛگرِ پٮ۪ٹھ نفلس زٕ رکٲژ ادا کران۔ یتھ ٹھینٛگرِ پٮ۪ٹھ چھُ آز، یعنی کہِ سنہٕ 2023 منٛز، 27 ؤری بعد نفل پرنہٕ یِوان۔ یتھ چھِ آز کل ونان نفل ٹینٛگ۔ نفل ٹینٛگ چھِ أسۍ وٕچھان کہِ یہِ چھُ سر لارنس صٲبن ویلی آف کشمیر صفہٕ نمبر 313 منٛز یتھ ناو دیُتمُت۔ ییٚلہِ زن امہِ برونٛٹھ اصلی قدیٖم ناو، ییٚمہِ ساتہٕ ژارِ شریٖفس ژار ون ونان ٲسۍ، امہِ ساتہٕ اوس یتھ ناو، یُس زن بابہٕ خلیل بابہٕ کمال لیکھان چھُ، اوگجہِ منڈو۔ اوگجہِ منڈو چھُ تمہِ ساتہٕ فضیلت لبان، یتھ ٹیلس چھُ رۄتبہٕ تمہِ ساتہٕ بنان، ییٚمہِ ساتہٕ 27 ماہِ رمضان 842 ہجری حضرت شیخ نور الدین نورانی رحمتہ اللہ علیہ بظاہر رحلت چھِ کران تہٕ ییٚتٮ۪تھ چھُ تِمن اجتمٲعی نمازِ جنازٕ ادا یِوان کرنہٕ۔ امہِ پتہٕ چھُ یتھ ٹینٛگس پٮ۪وان ناو نوٗر منڈو۔ پہلے اوگجہِ منڈو اور پھر نوٗر منڈو۔ 1988، خاص 13 ستمبر اوس یِتھے پٲٹھۍ روٗد، یِتھے پٲٹھۍ فصل اوس تیار، مگر موسم اوس نہٕ ٹھیٖک کینٛہہ، آسمٲنی حالات ٲسۍ نہٕ ٹھیٖک کینٛہہ۔ آز چھِ قریب 35 وُہٕرۍ أسۍ لُکھ ییٚتٮ۪تھ جمع سپدِتھ رۄبِ کائنات سٕنٛدِ بارگاہہِ منٛز سربہِ سجوٗد گٔژھِتھ توبہ استغفار کران تہٕ زٕ رکٲژ نماز پران کہِ پروردگار دی آز سانٮ۪ن گۄنہن کرِ عفو، اسہِ دی تار، سٲنۍ حاجت کرِ روا۔ اچھا جناب، 1928 منٛز حض چھِ اَکہِ وِزِ یِم خانقاہ چھِ ٲسمٕتۍ یور کھٔتمٕتۍ تہٕ واپسی پٮ۪ٹھ چھُنکھ زبردست روٗد لوگمُت۔ تہٕ ییٚمہِ ساتہٕ یہِ روٗد پیوٚمُت چھُ، تَمہِ ساتہٕ چھِ ٲسمٕتۍ یِم خانقاہ أکے یَتھ ٹھینٛگرِ پٮ۪ٹھ۔ اَتھ ٹھینٛگرِ چھِ آز تہِ کۄکر سیٖن وَنان۔ کۄکر سیٖن چھِ اَمے موٗجوٗب وَنان، تِکیٛازِ ییٚمہِ ٹھینٛگرِ ہُنٛد آکار چھُ کۄکرٕ سٕنٛدِس سیٖنٕکۍ پٲٹھۍ۔ تہٕ چوٗنٛکہِ یُس زَن آز روڈ چھُ بَنیومُت ژرارَس، سُہ روڈ اوس نہٕ تَتھ زمانَس منٛز، تہٕ لُکھ ٲسۍ، تہٕ خاص کر یِم خانقاہ ٲسۍ علمدار روڈ کِنۍ یَپٲری پایدٔلۍ کھسان۔ تہٕ ییٚمہِ ساتہٕ یہِ روٗد چھُن لوگمُت، یَتھ چھِ واریاہ زیادٕ پھِسلن گٔمٕژ، تہٕ یِم خانقاہ چھِ ییٚتہِ بۄن آمٕتۍ لاینہٕ، رٕژھ آسٮ۪کھ گٔمٕژ۔ تہٕ تَمہِ پَتہٕ کِتھ کٔنۍ چھِ یِم خانقاہ پَنُن پان بَچاوان؟ اَکھ عٲنی شاہد، یِم زَن جلال الدین شاہ صٲب چھِ، تِہِنٛدۍ باب صٲب چھِ یِمَن خانقاہن سۭتۍ تَتھ زمانَس منٛز ٲسمٕتۍ۔ تِہُنٛد وَنُن چھُ زِ پَتہٕ کٔڑۍ یِمو خانقاہو پَنٕنۍ دستار نٮ۪بَر تہٕ گٔنٛڈِکھ اَکھ أکۍ سٕنٛدِس دستارَس سۭتۍ تہٕ اَدٕ کھٲلِکھ لَمان تہٕ درٛسان یِم خانقاہ ہیوٚر۔ تہٕ یِتھ کٔنٮ۪تھ یِمو خانقاہو تَتھ دورَس منٛز تَمہِ زمانہٕ یِموٕے دستارو ہِنٛدِ ذٔریعہٕ پَنُن زُو بَچوو۔ تہٕ یہِ کَتھ بوٗزِتھ ما گژھِ تۄہہِ حٲرت زِ 1929 آس پاس، یعنی کہِ 1930 کِس دٔہلِس اندر چھُ اوسمُت کٔشیٖرِ ہٕنٛدِس پَلو پۄشاکَس منٛز دستار لاگُن واریاہ زیادٕ اہم تصور یِوان کرنہٕ۔ تہٕ 9 وُہر سپدن پتے چھُنہٕ اوسمُت کانٛہہ تہِ کٲشُر کوٚٹ دستار روٚستُے گرٕ منٛز نیران۔ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ سون یہِ ویٖڈیو ٹارِ کھوٚتمُت۔ اَتہِ حض روٗز کَتھ نۄفلٕچ تہٕ بیٚیہِ سَسرَسٕچ۔ تِمن مُتعلِق تہِ سپدِ کَتھ ضروٗر اِنشاءاللہ۔ تہٕ یہِ پیج تھٲیتو فالو کٔرِتھ تاکہِ تۄہہِ یِیہِ بر وقت تِمن ویٖڈیوَن ہٕنٛز نوٹِفِکیشن۔ ییٚتھۍ طرزس پٮ۪ٹھ چھِ اَسہِ بابا پیام الدین ریشی علیہ رحمہن مُتعلِق تہِ کَتھ کٔرمٕژ۔ اگر وق آسہِ، تَتھ ویٖڈیوَس دِیٖزیو ضروٗر نظر۔ تہٕ یِم سٲنۍ سٲری ویٖڈیو أکسٕے جایہِ پرٛاونہٕ باپتھ ہیٚکِو تُہۍ یوٗٹیوٗبَس پٮ۪ٹھ مُنیٖر سپیٖکس چینل سبسکرایب کٔرِتھ۔ یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونہٕ باپتھ کٔرِو اَتھ پٮ۪ٹھ لایِک، کمنٹ تہٕ شیئر۔ باقٕے سمکھو أسۍ بیٚیہِ کُنہِ خاص ویٖڈیوَس منٛز۔ توٚتام اللہ تعالیٰ کٔرِنو رٲچھ۔